اِنسان چھُ دَپان، دیٖن گژھِ ہا تہِ آسُن، یہِ بہٕ کران چھُس، نہ کہِ یہِ دیٖن وَنان چھُ، تہِ گژھٕ بہٕ کَرُن۔ کاش تہِ چھُ مٔشِتھ گژھان، یہِ رَشک تہِ چھُ مٔشِتھ گژھان، یہِ شہیٖد تہِ چھُ مٔشِتھ گژھان۔ یہِ چھُ سون جوان، ییٚمۍ زَن پَنٕنۍ پیروکار یَلہٕ ترٛٲوِتھ لُکہٕ ہٕنٛدۍ پیروکار لٲگِکھ رَٹٕنۍ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ سٲنِس یَتھ پروگرامَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھےٚ کہِ أزکِس معاشرَس منٛز یِم زَن أسۍ جوان چھِ، أسۍ چھِ دیٖنَس سۭتۍ ٲسِتھ تہِ دیٖنَس نِش دوٗر گژھان۔ کیٛازِ چھِ گژھان؟ اَتھ مُتعلِق کَرو أسۍ آز کَتھ کہِ أسۍ جوان کیٛازِ چھِ گژھان اَمہِ اِسلام نِش دوٗر؟ وجہ کیٛاہ چھُ اَتھ اِسلامَس نِش دوٗر گژھنَس؟ گۄڈٕنٮ۪تھ یہِ وجہ پیش کرنہٕ خٲطرٕ، یہِ وجہ ظٲہِر گژھنہٕ خٲطرٕ چھُ اَسہِ حتماً گۄڈٕ اَکھ نظر اَسہِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دورَس پٮ۪ٹھ ترٛاوٕنۍ۔ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو اعلان نبوت کوٚر، یا أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو لُکَن لوگ وَنُن، "ایمان أنِو اِسلامَس کُنَتھ"، لُکَن ہٕنٛز ٲس کَتھ آسان، کینٛژھا ٲسۍ ایمان اَنان، کینٛژھا ییٚلہِ نہٕ ایمان اوس آسان اَنُن کِہیٖنۍ، تِم ٲسۍ پَتہٕ وَنان، "ہے، أمۍ ہسا لوگ یہِ اَسہِ پٮ۪ٹھ حلال اوس، تہِ کوٚر أمۍ اَسہِ پٮ۪ٹھ حرام۔" یعنی أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ، تیٖتِس کالَس اوس زِنا عام، پیغمبرن کوٚر حرام۔ تیٖتِس کالَس اوس شراب عام، پیغمبرن کوٚر حرام۔ تیٖتِس کالَس آسہٕ سارے غلط کامہِ عام، تہٕ سٲری ٲسۍ انجام دِوان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚلہِ آے، یِمو کٔرۍ یِم چیٖز حرام۔ لُکو کیٛاہ لوگ وَنُن؟ دوٚپُکھ، "ہے، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ اَسہِ تِم چیٖز حرام کران، یِم أسۍ کران چھِ۔ أسۍ کِتھ کٔنۍ گژھو أمۍ سٕنٛدِس دیٖنَس کُن؟ یہِ چھُ اَسہِ نوٚوُے دیٖن اَنان، یِم چھُو حرام، یِم پَزَن نہٕ کَرٕنۍ، یِم پَزَن نہٕ کَرٕنۍ، لہذا اَسہِ پَزِ نہٕ أمۍ سٕنٛدِس دیٖنَس کُن گژھُن کِہیٖنۍ تہِ نہٕ۔" وۄنۍ ؤنِو تُہۍ، اَتھ چیٖزَس کُس ربط چھُ سٲنِس یَتھ أزکِس سماجَس سۭتۍ، سٲنِس یَتھ أزکِس دورَس سۭتۍ؟ زٕ وجہ چھِ سٲنِس اِسلامَس نِش دوٗر گژھنُک۔ گۄڈٕنیُک وجہ یُس چھُ، سُہ چھُ یِہوٚے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ زمانُک وجہ۔ کیٛاہ وجہ چھُ؟ وجہ چھُ یِتھ کٔنۍ کہِ أزکِس زمانَس منٛز یہِ اِنسان کران چھُ، اِنسان چھُ دَپان، "دیٖن گژھِ ہا تہِ آسُن، یہِ بہٕ کران چھُس، نہ کہِ یہِ دیٖن وَنان چھُ، تہِ گژھٕ بہٕ کَرُن۔" اِنسان یہِ کران چھُ، مثلاً أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ، أزکِس زمانَس منٛز سٲنۍ جوان چھِ تِم کٹِنٛگ پینٹ لاگان، اگرچہِ دیٖنَس منٛز اَتھ اِجازت چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ جوان چھُ دَپان، "ہے، یہِ چھُ مےٚ ییٚمہِ نِش رُکاوان، ییٚلہِ نہٕ اَتھ پٮ۪ٹھ عمل کَرُن کِہیٖنۍ، یہِ چھُ گژھان دیٖن نِش پانَے دوٗر۔" یا تِم کٹِنٛگ وغیرہ کران چھُ، یِم زَن اصلاً اِسلامَس منٛز وجوٗدہ چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ جوان چھُ وَنان، "ہے، اِسلام چھُ مےٚ اَمہِ چیٖز نِش رُکاوان، ہے، مےٚ کیٛاہ چھُ اِسلامَس کَرُن؟" ژھٕنان چھِ یِم چیٖز ہٹٲیِتھ پانَس نِش۔ یِتھ کٔنۍ چھُ اِسلامَس نِش دوٗر گژھان۔ گوٚو، اِسلامَن یِمَن چیٖزَن ہُنٛد أمِس اِنکار تھاوِ ہا، یہِ چھِ تِمَے چیٖز انجام دِوان۔ ییٚلہِ أمۍ تِم چیٖز انجام دِتۍ، اَمہِ سۭتۍ چھُ یہِ گژھان اِسلامَس نِش دوٗر۔ گوٚو، وجہ چھُ سُے، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز اوس، سُے وجہ چھُ آز تہِ اِسلامس نِش دوٗر گژھنُک۔ سٲنۍ جوان چھِ وَنان، "کاش، بہٕ تہِ آسہٕ ہا"، مثلاً، سُہ چھُ أکِس شہیٖد سُنٛد فوٹو وٕچھان، أکِس شہیٖد سُنٛد ویٖڈیو وٕچھان، "کاش، بہٕ تہِ آسہٕ ہا أمۍ سٕنٛزِ جایہِ۔" یا یِتھ کٔنٮ۪تھ وَنو أسۍ، سُہ چھُ وٕچھان کٲنٛسہِ نفرس، یہِ ہسا چھُ روزن منٛز، یہِ ہسا چھُ فلٲنۍ جایہِ، یہِ ہسا چھُ فلٲنۍ جایہِ شہیٖد گژھان فلٲنِس پٮ۪ٹھ۔ یہِ چھُ جوان کران حسرت، یہِ چھُ جوان کران رشک، "کاش، بہٕ تہِ آسہٕ ہا أمۍ سٕنٛزِ جایہِ۔" بس، یہِ أکِس مِنٹس چھُ أمۍ سُنٛد یہِ کاش باقٕے روزان۔ یُتھُے یہِ ویٖڈیو تمام کران چھُ، ویٖڈیو وٕچھان چھُ، ویٖڈیو مۄکلاوان چھُ وٕچھِتھ، یوکُن چھُ نیران، یہِ کاش تہِ چھُ مٔشِتھ گژھان، یہِ رشک تہِ چھُ مٔشِتھ گژھان، یہِ شہیٖد تہِ چھُ مٔشِتھ گژھان۔ وجہ کیٛاہ چھُ آسان؟ اَسہِ چھُنہٕ دِلس منٛز یہِ اِسلام زِندٕ تھوٚومُت، سانیو جوانو چھُنہٕ یہِ دِلس منٛز یہِ اِسلام زِندٕ تھوٚومُت کِہیٖنۍ تہِ نہٕ، ییٚمہِ کہِ وجہ سۭتۍ یہِ رشک، یہِ شہیٖد اَسہِ اَمہِ پانٛژو مِنٹو علاوٕ یاد چھُنہٕ روزان کِہیٖنۍ تہِ نہٕ۔ یہِ گوٚو اَکھ وجہ سٲنِس اِسلامَس نِش دوٗر گژھنُک۔ دوٚیِم وجہ کیٛاہ چھُ سٲنِس اِسلامَس نِش دوٗر گژھنُک؟ تۄہہِ آسہِ اَکھ دٔلیٖل بوٗزمٕژ، "کوا چلا ہنس کی چال، اپنی چال بھول گیا، ساتھ میں لنگڑا بھی ہو گیا۔" یہِ چھِ اَکھ پرٛٲنۍ مشہوٗر کہاوت، مشہوٗر دٔلیٖل، تقریٖباً آسہِ ساروِیو بوٗزمُت اَتھ منٛز کیٛاہ چھُ گوٚمُت۔ وۄنۍ ؤنِو تُہۍ، اَتھ تہٕ سٲنِس یَتھ اِسلامَس نِش دوٗر گژھنُک مقصد کیٛاہ چھُ؟ اَتھ کیٛاہ ربط چھُ سٲنِس اِسلامَس نِش دوٗر گژھنہٕ سۭتۍ؟ اَتھ چھُ ربط۔ آ، أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ کہِ اِسلام ییٚلہِ اوجس پٮ۪ٹھ اوس، اِسلام ییٚلہِ واریاہ تھزرس پٮ۪ٹھ اوس، کیٛازِ اِسلام چھُ سُہ اکھ یتھ خۄداین 124,000 پیغمبر سوٗزۍ، تَمہِ پتن 12 امام سوٗزنس۔ یِم 12 امام، یہِ 124,000 پیغمبر، یِم أکِس دیٖنس رٲچھ آسن کران، سُہ دیٖن، سُہ اِسلام کوٗتاہ قوی گژھِ ہا آسُن، اوس قوی أکِس زمانس منٛز۔ امہِ پتہٕ کیٛاہ لوٚگ کرنہِ؟ اکھ مُسلمان لوٚگ کاپی کرنہِ۔ کتھ سا لوٚگ کاپی کرنہِ؟ أمۍ وُچھ کہِ غیر اسلٲمی جوان کِتھ کٔنۍ چھِ پنُن پان سجاوان۔ أمۍ وُچھ غیر اسلٲمی جوان کم پلو لٲگِتھ چھِ نیران۔ أمۍ وُچھ غیر اسلٲمی جوان کِتھ کٔنٮ۪تھ چھِ بازرس منٛز یِوان۔ أمۍ وُچھ غیر اسلٲمی جوان کِتھ کٔنۍ چھِ پننِس پانس آراستہٕ کران۔ أمۍ وُچھ غیر اسلٲمی جوان کِتھ کٔنۍ چھِ پننِس پانس صاف و پاک کران۔ أمۍ لوگ پنُن پان اسلام ترٲوِتھ تِتھے کٔنٮ۪تھ تٔمۍ سٕنٛز کٲم کاپی کرٕنۍ۔ یُس لباس یہِ غیر اسلٲمی جوان اوس لاگان، یِہوٚے لباس لوٚگ میٲنۍ جوانن لاگُن۔ یِتھ کٔنۍ یہِ غیر اسلٲمی جوان پکان اوس، یِتھے کٔنۍ لوٚگ میون جوان پکنہِ۔ یِتھ کٔنۍ یہِ غیر اسلٲمی جوان کتھ چھُ کران، یِتھے کٔنۍ لوٚگ میون جوان کتھ کرنہِ۔ وجہ کیٛاہ گوٚو؟ یوٗتاہ أمۍ سُنٛد لوٚگ کاپی کرُن، کاپی کرُن، کاپی کرُن، تیوٗتاہ لوٚگ یہِ پننِس دیٖنس نِش دوٗر گژھنہِ۔ کیٛازِ؟ سیٚدٕے کتھا، أکِس جایہِ ہٮ۪کن نہٕ زٕ دیٖن روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ یُتھُے یہِ أمۍ سٕنٛدِس دیٖنس کُن رٲغب گژھنہِ، پنُن دیٖن لوٚگ أمِس مٔشِتھ گژھنہِ۔ تہٕ وجہ ووت یور پٮ۪ٹھ کہِ سون جوان گوٚو اَنٛد ہٮ۪تھ اسلامس نِش دوٗر۔ وۄنۍ چھِ أسۍ جوان چھِ ونان، ہے، أسۍ یِمہو دیٖنس۔ سٲنۍ بُزرگ چھِ ونان، کاش یہِ میون جوان یی ہا دیٖنس کُن، مگر جوانس چھنہٕ فکر اتھ کُنتھ کِہیٖنۍ تہِ نہٕ۔ اکھ اکھ مسلہٕ چھِ گژھان، اکھ اکھ مسلہٕ چھِ کرٛیٹ گژھان، اکھ اکھ مُصیٖبت چھِ اَسہِ پیش یِوان، مگر سٲنِس جوانس چھُنہٕ ہوش۔ کیٛازِ؟ اتھ دِلس منٛز چھُنہٕ وٕنکٮ۪ن اسلام زِندٕ۔ اگر دِلس منٛز اسلام وٕنکٮ۪س زِندٕ آسہِ ہا، اسلام برقرار آسہِ ہا، ووٚتھمُتُے اوس نہٕ یہِ کہِ جوان گژھِ ہا منحرف امہِ دیٖن نِش۔ مگر یوٗتاہ انسان امہِ دیٖن نِش، یوٗتاہ جوان امہِ دیٖن نِش منحرف گوٚو، تیوٗتاہ لوٚگ یہِ مۄردٕ دِل بننہِ۔ تہٕ یوٗتاہ یہِ مۄردٕ دِل بنیو، أمِس چھُنہٕ وۄنۍ مسلہٕ مٔتھۍ کۭتیٛاہ مُصیٖبت یِن أکِس اِنسانَس پیش، أمِس جوانَس چھُنہٕ اَتھ سۭتۍ مسلہٕ آسان کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ سون جوان، ییٚمۍ زَن پَنٕنۍ پیروکار یَلہٕ ترٛٲوِتھ لُکہٕ ہٕنٛدۍ پیروکار لٲگِکھ رَٹٕنۍ، ییٚمۍ زَن پَنٕنۍ اہل بیت یَلہٕ ترٛٲوِتھ بدل رول ماڈل رٔٹِکھ۔ یہِ چھُ سون جوان، ییٚمۍ زَن قومٕکۍ شہیٖد سایڈَس ترٛٲوِتھ تہٕ لُکہٕ ہٕنٛدۍ جوان بَنٲیِکھ پَنٕنۍ رول ماڈل۔ ییٚمۍ زَن پَنٕنۍ شہیٖد سایڈَس ترٛٲوِتھ تہٕ ویسٹٲرٕن کلچرٕکۍ جوان لٲگِکھ پَنٕنۍ رول ماڈل بَناوٕنۍ، ییٚمۍ زَن پَنٕنۍ یِم شہیٖد یَلہٕ ترٛٲوِتھ تہٕ کٲفِر لٲگِکھ پَنٕنۍ رول ماڈل بَناوٕنۍ۔ یہِ چھُ سون جوان، یہِ چھُس بہٕ اَکھ جوان یُس زَن پنٛنِس پانَس وَنان چھُ، بہٕ چھُس مُسلمان، فخر چھُ کران، بہٕ چھُس مُسلمان، مگر پانسٕے پرٛژھ ہا سوال، کیٛاہ اَکھ کٲم چھُس بہٕ کران یۄس مُسلمانَس پَزِ ہا کَرٕنۍ؟ نہ، شاید چھُس نہٕ کران کٕہٕنۍ تہِ نہٕ۔ گوٚو، یُس اِنسان یِتھ کٔنۍ چھُ، أزکِس جوانَس پَزِ نہٕ تیٚلہِ پنٛنِس پانَس مُسلمان وَنُن۔ چھِ کینٛہہ جوان، بہٕ چھُس تِمَن جوانَن تبریٖک عرض کران، چھِ کینٛہہ جوان، بہٕ چھُس تِمَن جوانَن مُبارک بٲدی دِوان کہِ یِم وُنہِ تہِ چھِ یَتھ مُسلمان، یِم وُنہِ تہِ چھِ یَتھ اِسلام چہِ وَتہِ پٮ۪ٹھ برقرار۔ اِنشاءاللہ اُمید کرو کہِ سٲنۍ جوان سمجھن یِمَن کَتھَن۔ اِنشاءاللہ اُمید کرو کہِ سٲنۍ جوان یِن یَتھ اِسلامَس کُن۔ اِنشاءاللہ اُمید کرو کہِ سانٮ۪ن جوانَن گژھِ شوق، تِم زانن ییٚمہِ اِسلامٕچ خٲصیت کیٛاہ چھےٚ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن